السلام علیکم دوستو، مےٚ چھِ اُمید کہِ سٲری میٲنۍ جِگر آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ زبردست ٹاپِکس رِلیٹڈ کتھ کرن وٲلۍ، یعنی دوستو، آز گٔے کشمیٖر پٮ۪ٹھ 140 حٲج حجس۔ مےٚ چھِ اُمید تُہۍ کٔرِو یہِ ویڈیو اینڈس تام واچ، کیازِ کہِ اتھ منٛز چھِ أسۍ أکِس زبردست اصل ٹاپِکس رِلیٹڈ کتھ کرن وٲلۍ۔ دوستو، تۄہہِ آسیو پتہ، پٔتمیو دۄیو ؤریو پٮ۪ٹھ گٔے نہٕ حٲج حجس کینٛہہ، یعنی دُنیاہس منٛز ٲس اکھ بٮ۪مٲرۍ چلان، اکھ وبا اوس چلان، یعنی کورونا وایرس۔ شُکُر خۄدایس کُن، سُہ لٔج وارٕ وارٕ سۄ بٮ۪مٲرۍ ختم گژھنہِ، یعنی سۄ گٔے وۄنۍ ختم۔ آز چھِنہٕ تیٖژ یِوان سۄ نظرِ کینٛہہ، مگر آز گٔے حٲج حجس، کشمیٖر پٮ۪ٹھ گٔے 140 حٲج حجس۔ واریاہو آسٮ۪کھ نیت کٔرمٕژ، یعنی دوستو، اَڑیو آسٮ۪کھ پونٛسہٕ تہِ بٔرمٕتۍ، مگر ییٚمِس خۄدا یژھِ، تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ رُکٲیِتھ۔ یِتھ پٲٹھۍ یِم تہِ دُنیاہَس منٛز چھِ مُسلمان، تِہُنٛز چاہت چھِ آسان کہِ أسۍ گژھو حجس۔ اَڑٮ۪ن چھِنہٕ آسان پونٛسہٕ کینٛہہ، تِم چھِنہٕ ہٮ۪کان گٔژھِتھ کینٛہہ۔ اَڑٮ۪ن چھِ آسان پونٛسہٕ، تِمَن چھِنہٕ توتہِ خۄدا صٲب یَژھان کینٛہہ۔ یِمَن نہٕ پونٛسہٕ چھِنہٕ کینٛہہ، تِمَن چھِ سانہِ طرفہٕ اَکھ میسیج، اِنشاءاللہ گژھن تِم تہِ حجس۔ بیٚیہِ چھِ تِمَن خٲطرٕ اَکھ بیٛاکھ میسیج، یعنی دوستو، ییٚمِس گَرِ مول موج آسہِ، سُہ کَرِ تِہٕنٛز خدمت اَصٕل پٲٹھۍ، یعنی تِمَن کَرِ اَصٕل پٲٹھۍ عزت قدر کَرِ تِہٕنٛز۔ دوستو، تِمَن واتہِ برابر حجس یوٗت ثواب۔ بیٚیہِ کٔرۍزیو خۄدایَس کُن یِہوٚے دُعا کہِ خۄدا صٲبا اَسہِ تہِ نِتہٕ حجس۔ دوستو، یِتھ پٲٹھۍ چھِ سٲری کران نیت، مگر ییٚمِس خۄدا صٲب یژھِ، تٔمِس اگر پونٛسہٕ تہِ آسن، سُہ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ ییٚمِس نہٕ آسن کینٛہہ، اگر تٔمِس خۄدا صٲب یژھِ، سُہ ہیٚکہِ پونٛسو ورٲے تہِ گٔژھِتھ۔ باقٕے دوستو، مےٚ چھِ اُمید تۄہہِ آسیو یہِ ویڈیو پسنٛد آمُت۔ ویڈیو اگر پسنٛد آسیو آمُت، ویڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔